اگر یہ آن لائن کرہن بند یہ آن لائن کرہن پنسے ہمسائے دکاندار نش یہ دکاندار یہ زین روپیے دہ ہو فرق بہت ہے روپیے مطلب اٹھان فرق جس کم آسن گسان تیس کم گسن ونکس مارکیٹس من پشن کیا یہ مارکیٹ یتس بیڈ آسان واریا یتس کم آسان ہفتہ برونٹ عیز کم فرصت اس یوان مطلب یتس بیڈ آسان دکاندارن تیس کم مطلب سچی مارکیٹس پھیرنا رش پٹری والن تیس کم آسان تو پکناوان اس کر جو عید کے کام کی بات ہے مارکیٹ آپ کے سامنے ہے ایک بج گیا دکان خالی ہے جس طرح سے پبلک کا رسپانس تھا دو تین دن عید کا کام لگا لیکن وہ زور شور نہیں تھا جیسے آج تک پہلے چل رہا تھا جموں کشمیر کی گرمائی دارالحکومت سے آپ سب حضرات کو شاکر شبیر بٹ کا سلام پہنچے ناظرین ماہ رمضان المبارک کا آج 28واں دن ہے ماہ رمضان المبارک 1445 ہجری 2024 عیسوی اب اپنے اختتام کی طرف رواں دوا ہے بے شک ماہ رمضان المبارک ایک یا دو دن کا مہمان ہے اس سال کا اور لوگ عید الفطر کی تیاریوں میں لگے ہوئے ہیں کشمیر کے اطراف و اکناف سے لوگ بازاروں کا رخ کرتے ہیں اور ابھی ہم موجود ہیں شہر سری نگر کے لال چوک علاقے میں امیرا کدل کے پاس ہم موجود ہیں اور آپ دیکھ رہے ہوں گے لوگوں کی ایک کثیر تعداد ہے جو یہاں پہ خرید و فروخت کے غرض سے آئے ہیں جن میں بڑوں کے ساتھ ساتھ بچوں کی بھی ایک کثیر تعداد ہے جنہوں نے مارکیٹوں کا رخ کیا ہے اور وہ شاپنگ میں مشغول ہے ہم اس یہاں پہ بات کرنا چاہیں گے کچھ دکانداروں سے جو چیزیں بیچتے ہیں ان سے جانیں گے پچھلے سال کے بہ نسبت اس سال کیسا کام و کاج رہا کیسا کاروبار رہا کیسا لوگوں کا رجحان ہے خرید و فروخت کرنے میں السلام علیکم وعلیکم السلام تہ کیا ناو مجھ نا طارق کیا کت کام کاج چکیز عید چھ ین واجن پتمن ورین اس کام کاج اس آسان ماضیس منز تہ ونکس چھ تیوت کام کاج کن کام کار چھ فرق فرق بہت ہے روپیے مجھ سے اٹھان فرق جس کم آسن گسان تیس کم گسن ونکس مارکیٹس من پشن کیا یہ مارکیٹ یتس بیڈ آسان واریا یتس کم آسان ہفتہ برونٹ عیز کم فرصت اس یوان مطلب یتس بیڈ آسان دکاندارن تیس کم مطلب سچی مارکیٹس پھیرنا رش پٹری والن تیس کم آسان تو پکناوان اس کر وہ گئی فرق واریا یہ گو وجہ سمارٹ سٹی ست یہ سمارٹ سٹی بنا نا یمو اس کی وجہ سے کم کم پٹ گیا تس پہ واریا فرق بیٚیہِ گوٚو ٹریفک یپٲرۍ بند یپٲرۍ اوس ٹریفک نیران مہاراجا بازر سایڈٕ امہِ سۭتۍ پیٚیہِ واریاہ فرق یِمو کوٚر ٹریفک بنٛد امہِ سۭتۍ گوٚو واریاہ مطلب بِزنِسس واریاہ اثر پیٚو امہِ سۭتۍ اس کی وجہ سے بھی کام میں بہت فرق پڑ گیا السلام علیکم وعلیکم السلام ورحمۃ اللہ وبرکاتہ تۄہہِ کیٛاہ چھُ ناو شبیر احمد سر عید چھا یِنہٕ واجیٚنۍ کیُتھ کاروبار چھُ وٕنکیٚنَس عید ہِنٛدِ حوالہٕ شُکُر تہٕ ثنا تٔمِس ذاتہِ پاکَس کُنَتھ پٔتمہِ دۄہ ترٛےٚ دۄہ روٗز کٲم ٹھیٖک اور روزِ ہا اَمہِ کھۄتہٕ اَصٕل روزان وجہ چھُ اَتھ کیٛاہ وَنان سڑکہٕ چھِ سارے خراب کَنسٹرٛکشَن چھُ چَلان سورُے چھُ بنٛد لُکھ چھِنہٕ ہٮ۪کان موٗمٮ۪نٛٹ کٔرِتھ تِتھ کٔنۍ کِہیٖنۍ مارکیٹَس منٛز خاص کر کہِ گٲنۍ کھنٛڈ مارکیٹ چھُ ساروی کھۄتہٕ اَصٕل مارکیٹ یِوان ماننہٕ یہِ چھُ ہب حظ ریڈی میڈ گارمٮ۪نٛٹُکَن ییٚتہِ یِہَن لُکھ ساسَن منٛز ہَتَن ہِنٛز چھَنہٕ کَتھٕے وجہ چھُ اَتھ کَران ٹرٛانَسپوٹ دِقت چھِ لُکَن گژھان واریاہ فیملی ہٮ۪تھ چھُ یِوان اِنسان اَکھ ژور نَفر ہٮ۪تھ یِوان تٔمِس چھِ پٮ۪وان ترٛاوٕنۍ گۄڈٕ فیملی ییٚتٮ۪تھ پانہٕ چھَس پٮ۪وان تھاوٕنۍ پارکِنٛگ حِساب اگر کانٛہہ آسہِ ہا نہٕ اٮ۪ڈمِشَن اَصٕل گورمٮ۪نٛٹ طرفہٕ پارکِنٛگ فیسَلٹی تھاوان کَم سے کَم خاص کر کہِ یَتھ ماہِ مُبارکَس منٛز تاکہِ یِنہٕ والٮ۪ن دۄہَن منٛز ہَسا یِم لُکھ یِہَن اَصٕل پٲٹھۍ یِم یِہَن فیملی سان یِم تھاوان کُنہِ جایہِ پارکِنٛگ منٛز ییٚتہِ چھِ یِمَن پٮ۪وان بِچارٮ۪ن یُن مول آسٮ۪کھ سۭتۍ کورِ آسان یَپٲرۍ پَتہٕ آسان مٲلِس پیٛاران یِم چھِ ڈِسٹٔرٕب مگر شُکُر تہٕ ثنا اوترٕ پٮ۪ٹھ روٗز کٲم ٹھیٖک پٔتمٮ۪ن ؤرۍیَن مُقابلہٕ اگر وٕچھو یِژھ کٲم پٔتمٮ۪ن ؤرۍیَن پٮ۪ٹھ ٲس یا پٔتمٮ۪ن ؤرۍیَن منٛز آسان ییٚمہِ ؤری چھا تِژھٕے کِنہٕ کامہِ چھُ مےٚ گٔے ییٚتٮ۪تھ خۄدایَس سوال 15 ؤری کالہٕ کاج گٔے مےٚ 30 ؤری یہِ مطلب یُس کٲم آسان ٲس ییٚتہِ اوس نہٕ اَتھ کیٛاہ وَنان کَتھ کَرنَس سُہ فرصت یا تۄہہِ سۭتۍ چھُس بہٕ کَران گُفتگوٗ چھُس بہٕ کَران تۄہہِ سۭتۍ کَلام چھُس تۄہہِ سۭتۍ کَران یَتھ اوس نہٕ موقعے مِلان یُتھ اوس لَٹہٕ کرٛاوُڈ اوس آسان ییٚتہِ اَوَے ووٚن مےٚ کوٚر عرض گۄڈَے یہِ چھُ سرینگرُکَن أکِس لوٚوَل مِڈَل کٕلاس فیملی ہُنٛد ییٚتٮ۪تھ مطلب اَصٕل مارکیٹ سُہ ییٚتٮ۪تھ ہٮ۪کان چھُ شاپِنٛگ کٔرِتھ یہِ چھُنہٕ ہٮ۪کان بٔڑِس دُکاندارَس نِش کٔرِتھ ییٚتہِ چھِ تَمام ویرایٹی مِلان یُس اوٚتَتھ تانۍ کٲم ٲس آسان سۄ چھَنہٕ کٲم اِکنامِک چھِ واریاہ حالات چھِ خراب کٔشیٖرِ ہِنٛدۍ لُکَن کہِ پونٛسہٕ چھُ واریاہ کَم جی ایس ٹی کھوٚت درٛوجَر گوٚو اِنسان چھُنہٕ ہٮ۪کان شاپِنٛگ تِتھ کٔنۍ کھُلہٕ کٔرِتھ ییٚتٮ۪تھ رۄپیہِ 1000 خرچایا تَتٮ۪تھ چھُ وٕنکٮ۪س اِنسان سونٛچان گۄڈٕ بہٕ ہٮ۪مہ نہ ہٮ۪مہ پرٛابلِم گٔے واریاہ اِکنامِک سٮ۪ٹھاہ ڈاوُن آن لاین شاپِنٛگ سۭتۍ پٮ۪وان تۄہہِ کانٛہہ آ تَمہِ سۭتۍ گوٚو سورُے ختم بُرباد أسۍ چھِ اَسہِ تہِ کوٚر اوترٕ پٮ۪ٹھ آیہِ ییٚتہِ میٖڈیا یوٚتَتھ تۄہہِ بہٕ چھُس کَران گُزٲرِش عوامَس اگر یہِ آن لاین کھۄتہٕ گژھِ پنٛنِسٕے دُکاندارَس اگر ہَمساے دُکاندار چھُ أمِس چھُ گۄڈٕ أمۍسٕے سۭتۍ کَرُن رٲبطہٕ قٲیِمَن تاکہِ یہِ تہِ زینہِ ہا بِچار رۄپیہِ کانٛہہ تِتھ یہِ چھُ ییٚتٮ۪تھ رَش اگر تُہۍ ییٚمہِ نٮ۪بَر دِیِو نہ مےٚ چھُ باسان اَڑٮ۪ن اَسہِ دٔسلاب تہِ کَرنٕے اگر یہِ آن لاین کَرہَن بنٛد یِہوٚے آن لاین کَرہَن پنٛنِسٕے ہَمساے دُکاندارَس نِش ییٚتٮ۪تھ یہِ دُکاندار یہِ تہِ زینہِ رۄپیہِ دہ ہُہ بوے تہِ زینہِ رۄپیہِ دہ اَمہِ سۭتۍ گوٚو واریاہ پیوٚو مارکیٹَس پٮ۪ٹھ اِفٮ۪کٹ آن لاینَن کوٚر سورُے یہِ بُرباد دَوا یہِ رٮ۪سٹورَنٛٹ قٕصہٕ باقٕے قٕصہٕ أمۍ بیٚہنو سورُے مارکیٹَن اَمہِ سۭتۍ پیوٚو اَثر پیٚیہِ واریاہ وۄنۍ اگر مارکیٹَس منٛز وۄنۍ اگر آن لاین کَران تہِ چھُ
پتہٕ ییٚلہِ سُہ آیٹم واتان سُہ تہِ چھُکھ نہٕ مِلان برابر چھُکھ گژھان ییٚتہِ حظ چھُکھ ہَتھ حِساب اگر ڈیریکٹ سٲنِس دُکانَس بیٚیہِ دِنۍ ییٚتہِ حظ چھِ أسۍ ییٚتی آسان کَنٹِنیوٗ گَرِ چھِ گژھان أسۍ چھِ شۄنٛگٲنی تَتہِ چھِ ایٚکٕسچینٛج یا اگر نہٕ لَگان تہِ چھُس پونٛسَن تہِ چھِس دِوان واپَس پَتہٕ أمِس چھِ دِلَس تَسلیٖق زَن نہ تَتہِ آسہِ جینوَن نَفَر جینوَن چیٖز لوٚگ نہٕ آن لاینٕے چھِ تٔمِس تہِ پرٛابلِم تہٕ اَسہِ تہِ گٔے پرٛابلِم جِناب ہمیں بتائے جو عید کے عید آنے والی ہے عید پہ لوگ عام طور پہ شاپنگ کرتے ہیں بڑے پیمانے پہ کیسا ابھی ماحول ہے عید کے حوالے سے اگر دیکھیں کیسا لوگوں کا آنا جانا ہے کیسی خرید و فروخت چل رہی ہے پہلے تو ہم عوام کو اپنی طرف سے عید مبارک کہتے ہیں دوسری بات ہے سر جو عید کے کام کی بات ہے مارکیٹ آپ کے سامنے ہے ایک بج گیا دکان خالی ہے جس طرح سے پبلک کا رسپانس تھا دو تین دن عید کا کام لگا لیکن وہ زور شور نہیں تھا جیسے آج تک پہلے چل رہا تھا اس سال جو عید کا کام ہے ٹوٹلی نیل آف دی باٹم ہے جو مارکیٹ کی اکنامک ہے ٹوٹلی ڈاؤن ہے اور جو اس بار جو ہماری اس مارکیٹ میں جو سب سے بڑی جو مار پڑی ہے وہ مار پڑی ہمیں اسمارٹ سٹی کی آپ کیمرہ گھما کر آپ دیکھ سکتے ہیں کہ اسمارٹ سٹی نے ہر جگہ اپنے ایسی بورڈ اپنا ڈمپ ایریا یہاں پہ جمع کر کے رکھا ہے ایک تو مارکیٹ آلریڈی کنجسٹیڈ ہے اس ڈمپ کی وجہ سے اور کنجسٹیڈ ہونے کی وجہ سے پبلک مارکیٹ میں موومنٹ نہیں کر رہی ہے اچھا جو آن لائن شاپنگ ابھی چل رہی ہے اس حوالے سے اس چیز سے آپ کو یہاں پہ دکانوں پہ یا آف لائن شاپنگ پہ اس سے اثر پڑا جی سر سر یہ جو آن لائن جو بیماری پھیل چکی ہے انسٹاگرام کی یہ لا علاج بیماری ہے لڑکیاں اس پہ انسٹاگرام پہ دیکھ لیتے ہیں چیز کیا جب وہ چیز گھر پہ آتی ہے وہ چیز وہ نہیں ہوتی ہم تو پبلک سے یہ کہتے ہیں کہ آپ آن لائن چھوڑو ہم آپ کے بھائی ہیں ہم آپ کے دکاندار آپ ہمارے پاس آئیے آن لائن والے تو ریفنڈ بھی نہیں کرتے ایکسچینج بھی نہیں کر کے دیتے آپ ہمارے پاس آئیے کیا چیز لینی ہے ہم آپ کو اوپن جو آنکھوں دیکھی چیز میں جو پرچیزنگ کرنے میں مزہ وہ آن لائن میں مزہ نہیں ہے اس کی وجہ سے ہماری پوری کمر ٹوٹی ہوئی ہے اچھا عید دو دن بعد آنے والی ہے کیسے خرید و فروخت کا ماحول ہے ابھی کیسا ماحول تو بہت اچھا چل رہا ہے جو کہ ابھی مہدی کا ہی سیزن ہے تو عید پہ ابھی آج تو تھوڑا کم ہے کل سے زیادہ مہندی لگنے کی آپ مطمئن ہو کہ کام ہے ہاں ہاں کام ہے کام ہے ہاں چلو شکریہ فروخت کا ماحول چل رہا ہے دو دن بعد عید ہے کیسا خریداروں کا آنا ہے خریداروں کی خریداری الحمدللہ رب العالمین جو کام ہیں وہ آن لائن نے ہمیں ختم کر دیا کیونکہ آن لائن جو کاروبار ہو گیا یہاں اور بڑے بڑے شاپنگ مال کھل گئے جو چھوٹے چھوٹے دکاندار ہیں چاہے وہ شہر خاص میں ہیں چاہے وہ گنی کھن میں ہیں یہاں 50% کام ختم ہو گیا بلاسٹ ہو گیا کام کا کیونکہ ہم بہت مجبور ہے اس وقت آپ دیکھو بجلی کی بل کہاں پہنچ گئی آپ دیکھو راشن کہاں پہنچ گئی آپ دیکھو کھانے والی چیزیں کہاں پہنچ گئی مہنگائی آسمان کو چھو رہی ہے اب ہم یہی امید کرتے ہیں اللہ تعالیٰ ہمیں اس سنکٹ سے باہر نکالے اور ہمیں امید ہے کہ یہ جو آنے والی عید ہے یہ امن لے کر آئے خوشحالی لے کر آئے چاند مبارک عید مبارک پوری دنیا کی انسانیت کو پوری دنیا کے مسلمانوں کو اور ہمیں ان کو بھی یاد رکھنا چاہے جو اس وقت مڈل ایسٹ میں یوکرین میں بیچارے یتیم ہو گئے ان کو بھی ہمیں یاد رکھنا چاہے اچھا ہمیں بتائے آپ نے کہا کہ کاروبار تباہ ہوا ہے کام کاج ویسا نہیں ہے کیا وجوہات ہے اس کی وجوہات ہے کہ آن لائن نے تباہ کر دیا یہ ایمانن میں کہتا ہوں کیونکہ آج میں اپنی ہی فیملی سے مطلب بالکل لے رہا ہوں میرے بچے خود مطلب میں ایک دکاندار ہوں وہ یہ نہیں سمجھتے کہ ہمارا پاپا جب دکانداری کرے گا تو ہمیں 10 روپے لائے گا مگر وہ بھی جناب علی آن لائن کرتے ہیں ناظرین یہ ہم بات کر رہے تھے کچھ تاجران سے آپ نے خود بھی ان کے باتیں سماعت کی ہوں گی ہم نے ان سے سوالات کیے انہوں نے وہاں سے بھی کچھ تاجران نے جو یہ آن لائن شاپنگ ہے اس کو لا علاج بیماری سے تعبیر کیا باقیوں کے بھی کچھ ملتے جلتے ہمیں ریسپانس ملے ملا جلا رد عمل ہمیں اس حوالے سے ملا ہماری بھی آپ سب حضرات سے درد مندانہ گزارش ہے کہ یہ آن لائن شاپنگ ہے اس سے زیادہ آپ فوکس کرے آف لائن شاپنگ پہ ہی کیونکہ ہمارے کشمیر میں بہت سارے گھرانے بہت ساری فیملیز ایسی ہے جو ہینڈ ٹو ماؤتھ ہوتی ہے تاکہ یہ بھی یہ عید اپنے اہل و عیال کے ساتھ اپنے بچوں کے ساتھ اچھے سے منائے باقی کیا کچھ رہتا ہے جموں کشمیر میں وہ بھی ہم سب سے پہلے آپ تک پہنچانے کی کوشش کریں گے مجھے اور میری کیمرہ پرسن حنا شبیر کو دیجیے اجازت اور آپ دیکھتے رہیے دا وائس آف کشمیر